پٮ۪ٹھ کیٛاہ حساب چھُ؟ وجہ چھُ یِہوٚے گژھان کہِ اگرے کٲنٛسہِ گورمٮ۪نٛٹٕکہِ طرفہٕ چھِ آسان ایگریمٮ۪نٛٹ اکھ، یہِ چھُ آسان لمپن حظ۔ مگر تُہۍ وٕچھِو أکیٛاہ وٕنکیٚنَس تہِ وٕچھِو تُہۍ اَسہِ برٛونٛہہ کَنٮ۪تھ، أسۍ یَتھ گَرَس منٛز ژاے، تورٕ درٛاے زٕ زٕ ہیٖٹر، زٕ زٕ بایلَر حظ درٛاے۔ تہٕ اَمے موٗجوٗب حظ یہِ چھِ ہیٖٹر اوٚوَر لوڈ گژھان تہٕ اَمہِ موٗجوٗب پَتہٕ پٮ۪وان روٹیشَن تہِ نِنۍ۔ تہٕ اگرے 3 گٲنٛٹَن آسہِ پاوَر، اوٚڑ گٲنٛٹہٕ چھِ پَتہٕ پٮ۪وان اَتھ تہِ روٹیشَن نِنۍ، تاکہِ یُتھ نہٕ ہورٕ تہِ نۄقصان واتہِ سٹیشنَس۔ یُس یہِ آز ڈرٛایو ٲسٕو تۄہہِ کٔرمٕژ PDD department کہِ طرفہٕ، یہِ کیٛاہ بارَس منٛز ٲس تہٕ کیٛاہ اوس اَمیُک مقصد؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٲنۍ مقصد حظ اوس یُتُے کہِ یہِ خلق چھِ ہیٖٹر بایلر زالان تہٕ اگر یِم کنٹرول اَتھ کرن تہٕ انشاءاللہ 24 گٲنٛٹہٕ نہٕ کینٛہہ تہٕ البتہ 18-20 گٲنٛٹہٕ ہٮ۪کو بجلی أسۍ دِتھ حظ۔ ہمیشہِ چھِ روزان لُکن ہٕنٛز یِہوٚے مانٛگ کہِ اَسہِ ہسا چھُنہٕ بجلی آسان ٹھیٖک پٲٹھۍ کِہیٖنۍ، چاہے کھاگٕچ کَتھ کَرو، پوشہٕ کرٕچ کَتھ کَرو، ترٛاپیٖچ کَتھ کَرو، یا یُس تہِ ایریا چھُ تۄہہِ چھُ یِوان، تہٕ کیٛاہ دٔلیٖل کیٛاہ چھِ، پاوَر کیٛازِ چھُنہٕ آسان برابر اَتھ ٹایمَس پٮ۪ٹھ، کیٛاہ حساب چھُ؟ وجہ چھُ یِہوٚے گژھان کہِ اگرے کٲنٛسہِ گورمٮ۪نٛٹٕکہِ طرفہٕ چھِ آسان ایگریمٮ۪نٛٹ اکھ حظ، یہِ چھُ آسان لمپن حظ۔ مگر تُہۍ وٕچھِو أکیٛاہ وٕنکیٚنَس تہِ وٕچھِو تُہۍ اَسہِ برٛونٛہہ کَنٮ۪تھ، أسۍ یَتھ گَرَس منٛز ژاے، تورٕ درٛاے زٕ زٕ ہیٖٹر، زٕ زٕ بایلَر حظ درٛاے۔ تہٕ اَمے موٗجوٗب حظ یہِ چھِ ہیٖٹر اوٚوَر لوڈ گژھان تہٕ اَمہِ موٗجوٗب پَتہٕ پٮ۪وان روٹیشَن تہِ نِنۍ۔ تہٕ اگرے 3 گٲنٛٹَن آسہِ پاوَر، اوٚڑ گٲنٛٹہٕ چھِ پَتہٕ پٮ۪وان اَتھ تہِ روٹیشَن نِنۍ، تاکہِ یُتھ نہٕ ہورٕ تہِ نۄقصان واتہِ سٹیشنَس۔ وٕنکیٚس ؤٹِو تۄہہِ ہیٖٹر، أسۍ ٲسۍ وٕچھان کہِ تۄہہِ ہیٖٹر ؤٹِو تۄہہِ، تہٕ کۭتیٛاہ ہیٖٹر لگ بگ گٔے تۄہہِ ضبط لُکَن؟ اوٚوَر آل حظ گوٚو تقریٖباً فی گَرَس حظ گوٚو، مان ژٕ، یہِ اِنسپیکشَن حظ، یَتھ منٛز حظ فی گَرٕ منٛز درٛاو ہیٖٹر تہٕ بایلَر تہِ حظ۔ مانٛگ ما روٗز کُنہِ جایہِ لُکَن ہٕنٛز یہِ کہِ اَڑٮ۪ن ووٚٹُکھ، اَڑٮ۪ن ووٚٹُکھ نہٕ کِہیٖنۍ؟ نہ حظ، یَتھ گَرَس منٛز کٲشِر پٲٹھۍ بہٕ ژایَس، اَڑٮ۪ن یِمَن یہِ کٲشِر پٲٹھۍ کال ٲس برونٛٹھٕے گٔمٕژ تہٕ تِم حظ ٲسۍ ژوٗرِ تھٲومٕتۍ، البتہ تَتہِ ہیوٚک نہٕ اَسہِ کٔڑِتھ پَتہٕ کِہیٖنۍ حظ۔ تِمَے گَرٕ حظ بَچاے تہٕ البتہ باقیَن حظ کوٚڑ اَسہِ سارنٕے حظ۔ لُکَن کیٛاہ چھُو تُہۍ، أسۍ حظ چھِ لُکَن یی یَژھان وَنُن کہِ تُہۍ کٔرِو کٲم کہِ لوڈِنٛگ سِسٹَم کٔرِو کَم تہٕ البتہ اِنشاءاللہ پاوَر یوٗتاہ اَسہِ تَگہِ تیوٗتاہ چھِ أسۍ یِمَن ہیٚلپٕے کَران کہِ پاوَر چَلاونہٕ ہمیشہِ چھِ تُہٕنٛز، اگر أسۍ وٕچھو، تُہۍ چھِو آسان، وَندٕ چھُ آسان، شیٖن چھُ آسان، تُہٕنٛدۍ کٲم چھِ آسان، پولَن پٮ۪ٹھ چھِو آسان تُہۍ ہمیشہِ پٲٹھۍ۔ کُنہِ ساتہٕ تۄہہِ چھُو لُکھ چھا سپوٹ اَصٕل پٲٹھۍ کَران؟ اہن حظ، اِنشاءاللہ، یہِ حظ چھُ سُہ بہتریٖن علاقہٕ یور تہٕ یور حظ چھِ پیٖپٕل تہِ ہیٚلپفُل تہٕ کَران حظ چھِ ہیٚلپ۔ سپوٹ چھِ کَران لُکھ۔ سپوٹ حظ چھِ کَران حظ۔ یۄس البتہ تۄہہِ ڈرٛایو وٕنکیٚنَس سٹارٹ کٔرٕو ڈِپارٹمٮ۪نٛٹٕکۍ طرفہٕ، اہن حظ۔ اگر تۄہہِ کُنہِ جایہِ ہیٖٹر تُلوٕ یا کُنہِ جایہِ بایلَر تُلوٕ یا کانٛہہ تہِ اِلیکٹِرٛکَل ڈِوایس تُلوٕ تۄہہِ، اہن حظ، آ۔ تَتھ چھا گَرٕ وٲلِس جُرمانہٕ گژھان کِنہٕ سُہ چھُ یِوان تُلنہٕ؟ تَتھ حظ چھُ جُرمانہٕ تہِ گورمٮ۪نٛٹ طرفہٕ تہِ، تَتھ جُرمانہٕ تہِ ؤتھۍ أسۍ کَران حظ اَتھ، نِمَن کٲم، نِم حظ چھِ، ییٚمہِ ساتہٕ یورٕ غریٖب عوام حظ چھِ، تہٕ اَمہِ موٗجوٗب أسۍ پَتہٕ سُہ نِمنٕے حظ آن سپاٹ، نِمنٕے برونٛہہ کَنہِ کَران سُہ ڈیڈ۔ تہٕ باقٕے ٲسۍ أسۍ نِمَن گُزٲرِش یِہوٚے کَران کہِ تُہۍ کٔرِو، اَسہِ کٔرِو تُہۍ سپوٹ، أسۍ کَرو اِنشاءاللہ تۄہہِ سپوٹ۔ البتہ ہیٖٹر بایلَر مہٕ ٲسۍ زالان کینٛہہ۔ تہٕ PDD department چھُ لُکَن سۭتۍ۔ اہن حظ، سۭتۍ حظ اِنشاءاللہ۔ چلو، چلو، شکریہ۔ ناظرین، اس وقت ہم کھاگ میں موجود ہیں اور یہاں پہ ہم نے آپ کو دکھایا کہ کس طرح سے جو ایک ڈرائیو تھی PDD department کی طرف سے لی گئی تھی، جس میں سے جو کہ ہیٹرز، جو کہ الیکٹرک ڈیوائسز جو ہوتے ہیں، جو کہ الاؤڈ نہیں ہے، تو وہی یہ جو ہے وہ ضبط کر رہے تھے اور بہت ساری یہاں پہ انہوں نے جو ہے لی ہے۔ ابھی کے لیے اتنا ہی، آپ دیکھتے رہیے نیوز انسائیڈر 24/7۔